بسم اللہ الرحمن الرحیم۔ آز 30 مئی، سون سکوٗل چھُ UPS مُقام۔ سون کلاس چھُ 8th۔ سون سبجیکٹ چھُ کشمیٖری۔ آز یُس اَسہِ سبق پَرُن چھُ، تَمیُک ناو چھُ مانسر۔ مانسر چھِ اکھ آبسر۔ یہِ چھُ جوٚمہِ شہرس منٛز أکِس تھٔدِس بالَس پٮ۪ٹھ۔ جوٚمہِ پٮ۪ٹھ چھُ اوٚتام 59 کِلوٗمیٖٹر۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ خوٗبصوٗرت سر۔ یہِ سر چھُ زیوٗٹھ 1 میٖل کھۄتہٕ زیادٕ، تقریٖباً 1.5 میٖل چھِ اَتھ کھجر۔ تہٕ زیچھر چھُس، کھجر چھُس اوٚڑ میٖل تہٕ زیچھر چھُس 1.5 میٖل۔ زیادٕ سوٚن چھُنہٕ یہِ سر کینٛہہ۔ اَتھ سرس منٛز چھِ گاڈٕ تہِ موٗجوٗد۔ تِمے گاڈٕ چھِ ہورٕ یورٕ اکھ أکِس پتہٕ تِتھ پٲٹھۍ آسان نژان، زن چھِ ژھٮ۪پہٕ ژھٲرِس گِنٛدان، یَتھ أسۍ وَنان چھِ تَتھ ژوٗرَن ژانٛجَن گِنٛدان۔ اَتھ منٛز چھِ کینٛہہ جاناوار تہِ آسان نژان، یِتھ پٲٹھۍ آبی جاناوار چھِ، بطخ خاص کر چھِو تُہۍ وٕچھان آبَس پٮ۪ٹھ نژان۔ اَتھ سَرَس منٛز تہِ چھِ یِم بطخ آسان ہورٕ یورٕ نژان۔ بَڑٕ خوٗبصوٗرت جاے چھِ، پُرسکوٗن جاے چھِ۔ اَتہِ چھِ کینٛہہ ریسٹ ہاوُس تہِ آمٕتۍ بَناونہٕ۔ سٲلٲنۍ چھِ اورٕ اکثر وہراتَس منٛز گژھان چکر کرنہِ۔ اَتھ سَرَس أنٛدۍ أنٛدۍ چھِ کینٛہہ خوٗبصوٗرت کُلۍ تہِ، پوشہِ چمن تہِ بَناونہٕ آمٕتۍ۔ اَتہِ چھِ باقی کینٛہہ جاناوار تہِ، یِتھ پٲٹھۍ تِم جاناوار چھِنہٕ کٔشیٖرِ منٛز أسۍ وٕچھان کینٛہہ، خاص کر مور، تیٖتر۔ اَتِکۍ لوٗکھ چھِ یِمَن رَچھان تہِ۔ اَتہِ چھِ جاناوارَن ہٕنٛدۍ کینٛہہ پناہ گاہ تہِ موٗجوٗد۔ اَتہِ چھِ کینٛہہ مذہبی جایہِ تہِ اَتھ أنٛدۍ أنٛدۍ، کینٛہہ پرٛٲنۍ محل خان تہِ، مندر تہِ، یور عقیٖدت مند عبادت کرنہِ گژھان چھِ، دُعا کرنہِ گژھان چھِ۔ سٲنۍ پنڈت بٲے پوٗزا کران چھِ۔ یہِ چھِ بڑٕ عقیٖدت مند اَتھ مذہبٕکۍ کینٛہہ جایہِ تہِ مانان۔ اصل کتھ چھِ یہِ کہِ یِمن یِژھن جاین گژھو نہٕ أسۍ تِژھ غلط کامہِ کرنہِ کینٛہہ، ییٚمہِ سۭتۍ یِم جایہِ سانہِ خراب گژھن، آلوٗد گژھن۔ خاص کر یُس یہِ آب چھِ اللہ تعالیٰ سٕنٛز نعمت، اَتھ آبَس گژھو أسۍ قدٕر کَرٕنۍ۔ آب بغٲر چھِنہٕ اِنسان سٕنٛز زِندگی نامُکمل۔ خصوٗصاً یِم آبہٕ سَر چھِ آسان۔ سانہِ کٔشیٖرِ منٛز چھِ واریاہَن جایَن یِتھۍ آبٕکۍ کینٛہہ ڈَل، یِتھ پٲٹھۍ سون وُلر چھُ یا ڈَل چھُ یا مانَسبل چھُ۔ تہٕ لیکن آز چھِ اَسہِ اَندَر واریاہ کمزوٗری آمٕژ سٲنِس سونٛچَس منٛز۔ أسۍ بنے خود غرض۔ یِم جایہِ تہِ کَرِ اَسہِ وارٕ وارٕ خراب۔ ضروٗرت چھِ اَمہِ کَتھِ ہٕنٛز اَسہِ سارنٕے کہِ یِمَن خۄداے سٕنٛدٮ۪ن یِمَن قۄدرٔتی جایَن گژھو أسۍ رٲچھ کَرٕنۍ۔ یہِ چھُ سون بوٚڑ سرمایہِ۔ اگر اَسہِ یِمَن چیٖزَن رٲچھ تٔگۍ نہٕ کَرٕنۍ کینٛہہ، اَمیُک سیوٚد سیوٚد پیٚیہِ سانہِ زِندگی پٮ۪ٹھ ناکارٕ اثر۔ أتھۍ سَرَس مُتعلِق چھِ یِم سانہِ کِتابہِ منٛز یہِ لیسن اکھ۔ پٔتِم لیسن آسیو تۄہہِ ذہنسٕے منٛز، یَتھ منٛز اَسہِ اختر محی الدیٖن صٲبٕنۍ زٕ افسانہٕ پٔرۍ، اکھ پوٚر ریٚیہِ، بیٚیہِ پوٚر زان۔ یہِ سبق چھُنہٕ اَسہِ مٔشراوُن کینٛہہ۔ آز وٕچھو أسۍ اَتھ مانسر مُتعلِق کیٛاہ چھُ سٲنِس کِتابہِ منٛز لیکھنہٕ آمُت، سُہ پَرو أسۍ۔ پٮ۪ٹھ کَنۍ چھِ یِم شےٚ لفظ دِتمٕتۍ، یِم گژھن اَسہِ تَگٕنۍ پَرٕنۍ۔ گۄڈٕنیُکُے لفظ چھُ أمۍ لیوٗکھمُت ژھٮ۪پہٕ ژھور۔ ژھٮ۪پہٕ ژھور۔ کٲشِر پٲٹھۍ چھِ أسۍ وَنان ژوٗرَن ژانٛجَن۔ اَصٕل لفظ چھُ یہِ۔ پناہ گاہ، یَتھ جایہِ پناہ آسَن نِوان، اِنسان آسَن نِوان، جاناوار آسَن نِوان، پرِندٕ آسَن نِوان۔ یَپٲرۍ مندرَن ہٕنٛز جاے آسہِ، مندوٗر، ہے بنٛگہٕ، أنٛدۍ پٔکۍ سٲلٲنۍ۔ اورٕ چھِ سٲلٲنۍ یِوان اَتھ پناہ گاہَس، أنٛدۍ پٔکۍ چھِ خوٗبصوٗرت کُلۍ وغیرہ۔ سبق چھُ أمۍ شروٗع کوٚرمُت ییٚتہِ پٮ۪ٹھ۔ اَتھ کِتابہِ ییٚلہِ تُہۍ گۄڈٕنِچی سطر پٔرِو، شروٗع کَرو أسۍ۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ گۄڈٕنیُکُے سینٹینس چھُ اَتھ کِتابہِ منٛز لیکھِتھ، مٲرۍ موٚنٛد۔ ییٚلہِ پٮ۪ٹھ کَنۍ أکہِ یہِ نِشٲنی آسہِ، یہِ چھِ ٲچ آواز دِوان، ٲ۔ اکھ گوٚو ٲ، بیٛاکھ گوٚو ٲ۔ أسۍ چھِ اَتھ پَران مٲرۍ موٚنٛد سر۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ جوٚمہِ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کِلوٗمیٖٹر دوٗر۔ کٲشِر پٲٹھۍ چھِ اَسہِ آز واریاہ مُشکِل گژھان۔ سٲری شُرۍ ہٮ۪کَن یَتھ پٔرِتھ 59، لیکِن اگر أسۍ دَپو، "تَلہ کٲشِر پٲٹھۍ پٔرِو"، یِم ہٮ۪کَن نہٕ پٔرِتھ۔ 59 کِلوٗمیٖٹر دوٗر، یہِ چھِ تھدٮ۪ن، تھدٮ۪ن۔ یہِ چھِ ییٚچ آواز یہِ گول دِوان۔ یہِ چھِ تھدٮ۪ن بالن ہٕنٛز کھۄنہِ منٛز قُدرتُک اکھ شاہکار۔ بالن پٮ۪ٹھ چھِ یہِ اکھ سر اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ زیچھر چھُس دوٗن میٖل، دوٗن میٖل۔ گوٚو اگر أسۍ ژور حصہٕ چھِ کران کُنہِ، تَمہِ کٮ۪ن ترٛٮ۪ن حصن چھِ أسۍ وَنان دوٗن۔ یِتھ پٲٹھۍ أسۍ گاڑِ ہُنٛد ٹایم وٕچھان چھِ، أسۍ چھِ وَنان دوٗن اکھ، دوٗنہٕ زٕ، دوٗنہٕ ترٛےٚ۔ اَتھ چھِ آسان وۄنۍ 25% کم۔ دوٗن میٖل تہٕ کھجر اوٚڑ میٖل۔ سیر۔ یہِ گژھِ تَگُن پَرُن تہِ۔ یَتھ چھِ سیٖن، نوٗن، پَتہٕ چھِ یہِ یے، سیر۔ بیٚیہِ چھِس نِم ویٖچ، اُلٹہٕ ویٖچ۔ سیر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھِ اَتھ منٛز بَجہِ بَجہِ گاڈٕ زَن تہِ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھٲرِس گِنٛدان آسان۔ اَتھ منٛز یِم گاڈٕ چھِ، سَر چھُنہٕ تیوٗت سوٚن کینٛہہ، یِم چھِ تِتھ پٲٹھۍ اَتھ منٛز نَژان، زَن تہِ چھِ یِم آسان ژوٗرَن ژانٛجَن۔ کٔچ بطخ تہِ چھِ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبَس منٛز دُمکہٕ دِوان نظرِ گژھان۔ گاہے چھِ اَتھ منٛز لیکھِتھ۔ یَتھ پَرو أسۍ گاہے۔ گوٚو کُنہِ کُنہِ۔ یہِ چھِ اَکھ پُرسکوٗن جاے، پُرسکوٗن۔ اَتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لَرِ۔ لَرِ آسیو تۄہہِ واریاہ پھِرِ پوٚرمُت، لَرِ گٔے سٲنۍ مکان۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ گوٚو، اَتہِ چھِ روزن وٲلۍ کینٛہہ مکان تہِ، گرٕ تہِ روزان، تہٕ بیٚیہِ چھِ سرکار کہِ طرفہٕ کینٛہہ ریسٹ ہاوُس تہِ بنٲومٕتۍ۔ دۄہس چھِ اَتہِ سٲلانٮ۪ن، سٲلانٮ۪ن پَرو یَتھ۔ وۄنۍ ییٚلہِ واریاہ سٲلٲنۍ چھِ اور یِوان، ہٕنٛز رٔج، رٔج چھِ، اَتھ چھِ ٲچ آواز۔ رٔج، دٔج، پٔج، کھٔج، یہِ چھِ رٔج۔ رٔج آسان لٔجمٕژ، لٔجمٕژ، اَتہِ تہِ چھِ ٲچ آواز۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلہٕ وُنُے، دۄہ ڈلہٕ وُنُے اَتہِ نیرُن ہٮ۪وان، یعنی یُتھُے شام ہیوٗ چھُ واتان، سٲلٲنۍ چھِ اَتہِ نیران۔ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ تہِ پوشہِ چمن تہِ۔